السلام علیکم بچو، بہٕ چھَس رومیٖنا میم، UPS Bahadur zone, Rajwar, district Kupwara پٮ۪ٹھ۔ آز چھُ class 6، subject general English, topic The Kashmiri Shawls, lecture number 2۔ بچو، تُہۍ ہیٚکِو پَنٕنۍ ٹیکسٹ بُک کھُلٲیِتھ، ٹیکسٹ بُک پٮ۪ٹھ ہیٚکِو تُہۍ گۄڈٕنٮ۪تھ لیکچر نمبر فٔسٹ، یَتھ منٛز مےٚ وَنیٛاو ویفٹ کیٛاہ گوٚو، ویفٹ کیٛاہ گوٚو، ویفٹ گوٚو یِم ہارِزَنٹَل، یِم لانٛگِچیوٗڈنَل، یِم سیٚدٕ سیٚدٕ یِم تھرٛٮ۪ڈ چھِ یِمَن لَگان، اَتھ چھِ وَنان ویفٹ۔ ویفٹ گوٚو یُس یہِ ٹرٛانسؤرٕس یا ہارِزَنٹَل یَتھ أسۍ وَنو، یُس تھرٛٮ۪ڈ چھِ یِوان لَگاونہٕ، اَتھ چھِ وَنان ویفٹ۔ یہِ چھِ یِوان کشمیٖری شالَن منٛز یوٗز کَرنہٕ۔ بَچو، اَمہِ پَتہٕ ہٮ۪کو أسۍ وٕچھِتھ باقی یُس پیرا چھِ، أسۍ پَرو سُہ۔ Kashmiri weavers always use horizontal looms, two or three sit together at the same loom. The women prepare the wefts by doubling the thread. The designer, called Naqash, decides the pattern. The color caller or Tarah Guru reads the design from the bottom upwards and calls out each color in turn, together with the number of weft threads under which the bobbin of the weft has to pass. A pattern master called the Talim Guru writes these instructions down using the traditional signs or shawl alphabet. The weavers keep this transcription called the Talim in front of them as they work at the loom. بچو، اَتھ منٛز وٕچھو أسۍ یِم یِم کشمیٖری ویٖوٲرٕس، ویٖوٲرٕس گٔے وَنَن وٲلۍ، یِم بَناوَن وٲلۍ چھِ، یِم چھِ ہارِزَنٹَل دولہٕ لوٗمٕز تھاوان گَرو مٔنٛزۍ۔ تَمہِ پَتہٕ چھِ زٕ یا ترٛےٚ نفر بیٚہوان أکسٕے لوٗمَس پٮ۪ٹھ، پَتہٕ چھِ کٲم کَران۔ یِم لیڈیٖز چھِ، وِمٮ۪ن چھِ، تِم چھِ ویفٹٕس ڈَبَل کَران اَتھ تھرٛٮ۪ڈَس، پَتہٕ لَگاوان۔ تہٕ یُس یہِ نقاش چھُ آسان، یُس یہِ ڈِزاین چھُ آسان، سُے چھُ دِوان پَتہٕ پیٹٲرٕن۔ بیٚیہِ چھِ آسان یِمَن اَکھ کَلَر کالَر، یَتھ پٮ۪ٹھ یِم طرح گُروٗ یُس وَنان چھُ، یُس ہاوان چھُ یِمَن کَلٲرٕس کُس کَتہِ پٮ۪ٹھ چھُ لَگاوٕنۍ۔ تَمی سۭتۍ چھِ یِوان اَتھ پیٹٲرٕن۔ بَچو، اَمہِ پَتہٕ وٕچھو أسۍ یُس یہِ تعلیٖم گُروٗ چھُ، یہِ چھُ وَنان، یہِ چھُ ہاوان، اِنسٹرٛکشَن دِوان۔ یِمَن چھِ آسان کینٛہہ ساینٕز، یِمَن چھِ آسان ٹرٛیڈِشنَل پَتہٕ پٮ۪ٹھَے یِم ساینٕز شال والٮ۪ن یِم بَناوان چھِ، تِمَن چھِ وَنان شال اَلفابیٹ۔ تِموے سۭتۍ چھِ یِمَن یِوان سَمٕجھ اَسہِ کَتَتھ کیٛاہ چھُ کَرُن، کَتَتھ کِتھ کٔنۍ چھُ ڈِزاین دیُن۔ یِم یِم ویٖوٲرٕس چھِ آسان، یِم چھِ یہِ ٹرٛانسکرٛپشَن، یہِ لِکھٲے یُس چھُ آسان، یِم نِشان ساینٕز چھِ آسان، یِم تھاوان پانَس برٛونٛہہ کَنہِ، اَتھ تعلیٖم تھاوان پانَس فرٛنٛٹَس، اَتھ لوٗمَس، تَمہِ پَتہٕ چھِ یِم کٲم کَران۔ The motifs, designs drawn on the shawls are as diverse as the natural. Both men and women work on the patterns in their homes. The Naqash works out the patterns. The most popular design is the decorative border at both ends of the shawl. The design is worked evenly on both sides. بچو، یِم یِم ڈِزاین، یِمَن چھِ وَنان موٹِفٕس تہِ، چھِ شالَن پٮ۪ٹھ آسان، یِم چھِ واریاہ ڈایوٲرٕس، مُختٔلِف آسان۔ ڈایوٲرٕس گٔے مُختٔلِف۔ بیٚیہِ چھِ یِم نیچرَل بیوٗٹی، یُس قُدرٔتی یُس ییٚتہِ بیوٗٹی چھِ، خوٗبصوٗرتی چھِ کَشمیٖرَس منٛز، سُے چھُ اَتھ پٮ۪ٹھ یِم ڈِزاین، تَمکی ڈِزاین چھِ یِم یِمَن شالَن پٮ۪ٹھ بَناوان۔ دُشوَے زَنہِ تہِ تہٕ مَرٕد تہِ، تِم چھِ یِم پیٹٲرٕنٕز گَرِ بَناوان گَرَن منٛز۔ یُس یہِ نقاش چھُ آسان، یِہوٚے چھُ ہاوان، یِتھُے پیٹٲرٕن چھِ پَتہٕ یِمَن شالَن پٮ۪ٹھ بَنان، یِم یِم نقاش ترٛاوان چھِ۔ دَپان، اَمہِ پَتہٕ یُس أسۍ وٕچھو، یُس ییٚتہِ زیادٕ پاپُلَر، یُس ییٚتہِ مشہوٗر ڈِزاین چھُ، یُس واریاہ ڈیکُریٹِو چھُ آسان، یُس خوٗبصوٗرت چھُ آسان، سُہ چھُ شالَس آسان اَنٛدٕ کٮ۪ن سایڈَن، منٛزٕ باگ چھَنہٕ آسان کِہیٖنۍ۔ اَنٛدَس، اَکہِ اَنٛدٕ تہِ چھِ آسان، بیٚکہِ اَنٛدٕ تہِ چھِ آسان، اٮ۪نٛڈَن پٮ۪ٹھ۔ یِم یِم ڈِزاین چھِ آسان، یِم چھِ آسان بوتھ سایڈَن۔ اَمہِ پَتہٕ وٕچھو أسۍ کیٛاہ کیٛاہ۔ The pashmina shawls are of two kinds, the loom shawl woven entirely on the loom and the shawl with embroidered pattern. بَچو، دۄن قٕسمَن ہٕنٛدۍ شال چھِ۔ اَکھ چھُ گۄڈٕنیتھٕے پشمیٖنا شال، بیٛاکھ چھُ لوٗم شال۔ دۄشوَے قٕسٕم چھِ یِوان لوٗمَس پٮ۪ٹھ بَناونہٕ۔ یِمَن چھِ آسان بیٚیہِ اٮ۪مبرایڈرٛی کٲم آسان کٔرِتھ۔ The world famous ring shawl is an exquisite and fine fabric that can pass through a ring. دَپان، یُس وٲرلڈ فیمَس، دُنیاہَس منٛز ساروِیو کھۄتہٕ زیادٕ مشہوٗر رِنٛگ شال چھِ، سُہ چھُ واریاہ بیوٗٹِفُل تہٕ ڈیٚلِکیسی تَمِچ چھِ آسان واریاہ اَصٕل۔ سُہ چھُ آسان واریاہ ڈیٚلِکیٹ تہٕ تَتھ چھُ یُس فیبرِک چھُ آسان، سُہ چھُ یوٗتاہ نرم آسان کہِ سُہ ہیٚکہِ أکۍ واجہِ مٔنٛزۍ، رِنٛگہِ مٔنٛزۍ ہیٚکہِ سُہ، اگر أسۍ سُہ فولڈ کَرون، پَتہٕ ہٮ۪کون رِنٛگہِ مٔنٛزۍ تہِ سُہ پاس کٔرِتھ۔ تیوٗتاہ چھُ سُہ لۄکُٹ بَنان۔ تَتھ چھِ أسۍ وَنان بَچو رِنٛگ شال۔ سُہ چھُ آسان واریاہ بیوٗٹِفُل، بیٚیہِ چھِ آسان سافٹ، ڈیٚلِکیٹ چھِ آسان، تَتھ چھِ آسان واریاہ اَصٕل فیبرِک لَگٲیِتھ، پَن لَگٲیِتھ۔ High in the plateau of Tibet and the eastern part of Ladakh, at an altitude of above 5000 meter, roam the Tibetan antelope, Pantholops hodgsoni. بَچو، تِبت چھُ تھٔدِس پٮ۪ٹھ، یہِ چھُ پلیٹیو ہیوٗ اَتہِ۔ بیٚیہِ ایٖسٹٔرٕن پارٹ لداخُک یُس چھُ، سُہ چھُ 5000 میٖٹر تھوٚد، تَمِچ ہایِٹ چھِ 5000 میٖٹر۔ بَچو، اَتی چھِ یہِ تِبتِیَن اینٹیلوپ آسان، یَتھ أسۍ زالجِکَل نیم چھِ وَنان پینتھولوپس ہاگسونی۔ بَچو، یِہوٚے چھِ اَتہِ آسان، أتھۍ چھِ یہِ نیران۔ During grazing, a few strands of downy hair from the throat are shed, which are painstakingly collected by the nomads and finally supplied to the Kashmiri shawl makers as shahtoosh. بَچو، یُس ییٚلہِ یِم گاسہٕ چھِ کھٮ۪وان گرٛیزِنٛگ دوران، یُس یہِ بۄن یِمَن چھُ آسان ہَٹہِ پٮ۪ٹھ ووٚتھمُت، یہِ بۄن یہِ ہِیَر یُس یہِ آسان چھُ، یہِ چھِ ؤسِتھ پٮ۪وان، شیڈ گژھان۔ تَمہِ پَتہٕ چھِ یِوان کۄلٮ۪کٹ کَرنہٕ، تَمہِ پَتہٕ چھِ یہِ کَشمیٖری شال بَناونَس منٛز اِستعمال یِوان کَرنہٕ۔ یہِ چھِ، یِم شال بَناوَن وٲلۍ چھِ آسان، تِم چھِ ہٮ۪وان اَتھ، اَتھ چھِ وَنان شہتوٗت۔ The shahtoosh made from the fleece called tosa in Kashmiri of the Tibetan antelope chiru is a rare fabric now. بَچو، یُس یہِ شہتوٗس، یُس یہِ توسا یَتھ أسۍ کَشمیٖری منٛز وَنان چھِ، یہِ چھِ نیران تِبتِیَن اینٹیلوپ، تَتھ چھُ ناو چیٖروٗ۔ یہِ چھِ واریاہ ریَر، یہِ چھِنہٕ آز بَنان خاص کِہیٖنۍ، یہِ چھِ وۄنۍ ریَر روٗدمُت فیبرِک۔ تہٕ یہِ چھِ یِوان اِستعمال کَرنہٕ اَتھ منٛز۔ Another rare and sophisticated shawl is the Jamawar shawl. In this, the warp and weft threads are dyed before weaving according to a design. بَچو، بیٛاکھ اَکھ قٕسٕم یُس، سُہ تہِ چھُ ریَر، سُہ تہِ چھُنہٕ آز خاص بَنان کِہیٖنۍ، تَتھ چھِ أسۍ وَنان جماوار شال۔ یہِ تہِ چھِ، اَتھ چھِ گۄڈٕنٮ۪تھٕے بَناونہٕ برٛونٛہہ، ڈِزاین ویٖوِنٛگ برٛونٛہہ چھِ اَتھ یِوان کٲم کَرنہٕ۔ اَتھ چھِ ویفٹ تہٕ بیٚیہِ یُس یہِ ویپ چھِ، یِم زٕ تھرٛٮ۪ڈ یِم چھِ آسان، یُس سیٚد تھرٛٮ۪ڈ تہٕ دولہٕ تھرٛٮ۪ڈ چھِ آسان، یِمَن چھِ گۄڈٕ یِوان بَچو ڈاے کَرنہٕ۔ The price of a pashmina shawl varies from thousands of rupees to lakhs of rupees, depending upon the craftsmanship and the time taken in its making. بَچو، یُس پشمیٖنا شالٕچ پرٛایس چھِ آسان، قۭمَتھ چھِ آسان، سُہ چھُ ساسہٕ پٮ۪ٹھ لَچھَن تام واتان۔ یہِ چھِ ڈِپٮ۪نٛڈ کَران اَتھ پٮ۪ٹھ کوتاہ ٹایم آسہِ لوٚگمُت بَناونَس منٛز، بیٚیہِ کیُتھ کٲریٖگر، کرٛافٹسمینشِپ کٲریٖگر کیُتھ آسہِ اَتھ لوٚگمُت۔ The credit کیُتھ آسہِ اَتھ، کٲریٖگر اَصٕل آسیا، خراب آسیا، تٔمۍ سٕنٛز کٲم کِژھ آسہِ، تَتھ پٮ۪ٹھ تہِ چھِ یہِ ڈِپٮ۪نٛڈ اَمیُک price. The credit for starting the shawl industry goes to Sultan Zainul Abidin, popularly known as Budshah. بَچو، یُس شال اِنڈَسٹِرٛی ییٚتہِ سٹاٹ گٔے، سُہ کرٛیڈِٹ ہٮ۪کو أسۍ دِتھ زین العابدیٖن، سُلطان زین العابدیٖن، ییٚمِس أسۍ مشہوٗر ناو چھِ وَنان بَڈشاہ۔ تہٕ according to Karl von Hügel, who visited Kashmir in 1836, the Sultan summoned in the 15th century a highly skilled weaver, Naz Beg, from Turkestan to build a loom for weaving shawls. بَچو، أسۍ وٕچھو اَکھ یوٗروپِیَن، اَکھ انٛگریز، تٔمِس چھُ ناو کیرل وان ہیوٗگل۔ أمۍ چھُ وِزِٹ کوٚرمُت کشمیٖر 1836س منٛز۔ دَپان أمۍ سُلطان زین العابدیٖن أنۍ جمع کٔرِتھ 15تھ سٮ۪نچُری منٛز ہایلی سِکِلڈ، یِمَن واریاہ ہُنَر اوس، تِم ویٖوَر، تٔمِس اوس ناو ناز بیگ، یہِ اوس تُرکِستان پٮ۪ٹھ۔ أمۍ ووٚن أمِس کہِ ژٕ دِ مےٚ ییٚتہِ لوٗم بَنٲیِتھ، یَتھ پٮ۪ٹھ أسۍ شال پَتہٕ بَناوو۔ The Mughals reorganized the industry. یِم مۄغلز ٲسۍ، تِمو کوٚر رِ آرگنایز، تِمو کٔر کہِ بیٚیہِ سٹاٹ یہِ اِنڈسٹری، شال industry. Akbar and his successors wore shawls of Kashmir after Napoleon presented a rare shawl to Empress Josephine. Shawls became a craze in France. بَچو، اکبر تہٕ بیٚیہِ أمۍ سٕنٛدۍ سَکسیسَر یِم ٲسۍ، یِم أمِس پَتہٕ بادشاہ آے، تِمو تہِ لٲگۍ کشمیٖری شالٕز۔ نیپولین اوس اَکھ بادشاہ، أمۍ کوٚر پرٛزنٛٹ ایمپریس جوسفاین، أمِس تہِ دیُتُن شال اَکھ، ریئر شال، خاص شال اَکھ۔ اَمہِ وجہ سۭتۍ گوٚو فرٛانسَس منٛز یہِ شالَن ہُنٛد کرٛیز واریاہ مشہوٗر، شال لٔگۍ سٲری یوٗز کَرنہِ۔ The British was the first to develop an interest in the Kashmiri's woven goods. انٛگریز، برٛٹِش گٔے انٛگریز، تِمو کوٚر، گۄڈٕنِکۍ ٲسۍ تِم یِمو اِنٹرٛسٹ تھوٚو ییٚتہِ کشمیٖری وووُن گُڈسَن منٛز۔ یِم اَتھٕ سۭتۍ بَنیمٕتۍ آسان چھِ وووُن گُڈٕس، تِمَن یِم کَشمیٖرَس منٛز اَکثر مشہوٗر چھِ، یِمَن میوٗل اِنٹرٛسٹ بِرٛٹِشو ذٔریعہٕ۔ Both Britain and France sought to manufacture and copy Kashmir shawls. Kashmir مطلب گوٚو، کشمیٖر چھِ CASHMERE، Kashmiri شال چھِ وَنان أسۍ یوٗروپِیَن لینٛگویج منٛز۔ یِم چھِ اَتھ، أسۍ چھِ وَنان کشمیٖر، یِم چھِ وَنان کیشمیٖر۔ بَچو، یِم بِرٛٹنٕکۍ تہٕ فرٛانسٕکۍ یِم لُکھ ٲسۍ، تِم تہِ لٔگۍ نقل کَرنہِ ییٚتہِ، کاپی لٔگۍ کَرنہِ ییٚتِکۍ کشمیٖری shawls. But they followed a technique more in keeping with European tradition. مگر یِم ٲسۍ تھاوان یوٗروپِیَن ٹرٛیڈِشَن حِساب۔ بَچو، مےٚ چھُ باسان تۄہہِ آسیو یوٗتاہ آمُت سَمٕجھ۔ أسۍ پَرو باقی بیٚکِس لیکچَرَس منٛز، لیکچَر نمبر تھٲڈَس منٛز۔ توٚتام بِہِو خۄدایَس حوالہٕ، خدا حافظ۔